یژھان چھُکھ مےٚ گوٚژھ اللہ تعالیٰ امن و شانتی کرُن عطا، مےٚ گوٚژھ مصیبتو نِش اللہ تعالیٰ دوٗر تھاوُن، مطلب بہٕ دِمے وظیفہٕ۔ ابو درداء ونان، بہٕ دِمے وظیفہٕ۔ ستہِ لٹہِ پٔرۍ زِ صُبحن فجر پٔرِتھ، ستہِ لٹہِ پٔرۍ زِ شامن مغرب پٔرِتھ۔ کیٛاہ پرکھ؟ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ ییٚتہِ اللہ اکبر پرکھ، استغفر اللہ ترٛیٚیہِ لٹہِ پرکھ، اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال والاکرام۔ ییٚتہِ آیت الکرسی پرکھ، ییٚتہِ سبحان اللہ 33 لٹہِ، 100 لٹہِ پرکھ، ییٚتہِ الحمدللہ 33 لٹہِ، 100 لٹہِ پرکھ، ییٚتہِ اللہ اکبر 33 لٹہِ، 100 لٹہِ پرکھ، ییٚتہِ درود ابراہیم لا تعداد پرکھ، ییٚتہِ باقی مسنون کلمات پرکھ، مگر فجر پتہٕ پٔرۍ زِ ستہِ لٹہِ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ دٔپۍزٮ۪س، بہٕ چھُس صُبحن تہِ کران اعلان، شامن تہِ کران اعلان، حسبی اللہ، میانہِ خٲطرٕ چھُ کٲفی میون پروردگار، لا الہ الا ہو، چھُنہٕ کانٛہہ معبود برحق سوائے حضرت رحمان، علیہ توکلت، مےٚ چھُ أمۍ سٕے معبود برحقس پٮ۪ٹھ یقین تہٕ پژھ، وہو رب العرش العظیم، یِہوٚے معبود برحق چھُ عرش عظیمُک مالک، یِہوٚے چھُ عرش کریمُک مالک، أمۍ سٕے چھُ طاقت، أمۍ سٕے چھُ جاہ و جلال، أمۍ سٕے چھُ رٕژر تہٕ خیر۔ چھُکھے سالک یہِ چھے وتھ، رٹُن گژھی فرض سُنت۔ جزا اتھ باغِ جنت، رٹُن گژھی فرض سُنت۔ جزا اتھ باغِ جنت، رٹُن گژھی فرض سُنت۔ خدا ییٚلہِ ماسوا گوٚو، کُنُے اللہ ژےٚ تس تھوو۔ خدا ییٚلہِ ماسوا گوٚو، کُنُے اللہ ژےٚ تس تھوو۔ چھُ اَمہِ کُے ناو وحدت، رٹُن گژھی فرض سُنت۔ چھُ اَمہِ کُے ناو وحدت، رٹُن گژھی فرض سُنت۔ جزا اتھ باغِ جنت، رٹُن گژھی فرض سُنت۔ چھُ سُے معبود واحد، کٔرِن مبعوث شاہد۔ چھُ سُے معبود واحد، کٔرِن مبعوث شاہد۔ تہِ گوٚو نوٗرِ نبوت، رٹُن گژھی فرض سُنت۔ تہِ گوٚو نوٗرِ نبوت، رٹُن گژھی فرض سُنت۔ چھُ مذہب دار افسر، سُہ مرشد سون رہبر۔ چھُ مذہب دار افسر، سُہ مرشد سون رہبر۔ نبی با شان و شوکت رٹُن گژھِ فرض سنت۔ نبی با شان و شوکت رٹُن گژھِ فرض سنت۔ چھُکھے مردِ مسلمان، خدایس انت ایمان۔ چھُکھے مردِ مسلمان، خدایس انت ایمان۔ کری کیٛاہ ہارِ پربت، رٹُن گژھِ فرض سنت۔ کری کیٛاہ ہارِ پربت، رٹُن گژھِ فرض سنت۔ جزا اتھ باغِ جنت، رٹُن گژھِ فرض سنت۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ وحدتس حق، بے شمار درود و رحمت، درود و عظمت بر ذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ سارنٕے مسلمانن ہُنٛد چھُ ایمان، یقین تہٕ اعلان زِ ییٚمہِ کائناتُک خالق برحق، مالک حقیقی، مدبر اعلیٰ، منتظم اعلیٰ چھُ صرف وحدہ لا شریک۔ تی چھُ بنان، تی چھُ سپدان، تی بنہِ، تی سپدِ۔ یہِ یژھان چھُ پانہٕ حضرت رحمان جل جلالہ جل شانہ۔ یہِ کتھ ییٚمِس سمجھ آیہِ، یہِ اعتقاد ییٚمۍ اپنوو تہٕ للنوو پننہِ زندگی اندر، تٔمۍ لوٚب تار، سُے لبہِ تار۔ پرژھنہٕ آو خلیفہ چہارم حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہس، کیف عرفت ربی؟ اے علی رضی اللہ تعالیٰ عنہ، ژےٚ کِتھ پٲٹھۍ پرٛزنووُتھ پنُن پروردگار؟ اکھ گوٚو رۄب چھُ ونان، یتھ سٲرسٕے کائناتس اندر چھِ میٲنۍ آیات، میانہِ نشٲنی، ہر أکِس ذرس تہٕ ہر أکِس چیٖزس اندر اظہر من الشمسٕکۍ پٲٹھۍ تابناک عیان تہٕ بیان۔ صاحب عقل و دانش یِم لوٗکھ، تِم چھِ یِمو تمام آیاتو نِش نصیحت تہٕ وصیت حٲصِل کران۔ مگر تُہۍ ؤنِو، تۄہہِ کِتھ پٲٹھۍ پرٛزنووُ پنُن رۄب؟ حضرت علی رضی اللہ تعالیٰ عنہ چھُ جواب دِوان، سٲیلس سوال کرنہٕ پتہٕ، عرفت ربی بفسخ العزائم، مےٚ پرٛزنوو پنُن رۄب، ییٚلہِ میٲنۍ مصمم ارادٕ ٲسۍ نہٕ پایہِ تکمیلس واتان، ییٚلہِ میٲنۍ کوٗشش ٲس نہٕ برویہِ کار یِوان توٚتتھ تام، یوٚتتھ تام نہٕ تتھ پنٕنۍ رحمت، کرم تہٕ فضل اوس شامل تھاوان رۄب، یوٚت تام نہٕ میانہِ کوٗششہِ پنُن تایید و نصرت اوس کران رۄب۔ مےٚ پرٛزنوو کہِ بہٕ چھُس کمزور تہٕ نوتوان، طاقتور چھُ کائناتس منٛز ییٚمہِ کائناتُک خالق برحق، یسُنٛد نامِ نٲمی تہٕ اسمِ گرٲمی چھُ اللہ جل جلالہ جل شانہ۔ مگر یِمن نہٕ یہِ کتھ سمجھ آیہِ، تِم کٔرۍ قرآنِ مقدسن جٲہِل بیان، کم عقل بیان، کم فہم بیان، اور تِم کٔرۍ دٮ۪ماغ روٚس بیان قرآنِ پاکن۔ تِمنٕے پیوٚو ناو، یِم ہسا چھِ جاہل یا جہلا۔ قرآنِ مجید چھُ سمجھاوان پننٮ۪ن پرن والٮ۪ن، رۄبِ کائنات چھُ مکہٕ کٮ۪ن عربہٕ کٮ۪ن لُکن ہٕنٛز یہِ مینٹلٹی بیان کران، یہِ عقیدٕ بیان کران اور امہِ پتہٕ ژےٚ تہٕ مےٚ عبرت تہٕ نصیحت حٲصِل کرنہٕ خٲطرٕ ذمہ دار ٹھہراوان۔ رب فرماوان، ولہٕ بوز، ییٚلہِ ژٕ سورۃ الزمر کھولکھ، اللہ سبحانہ و تعالیٰ فرماوان، یِمن لُکن ژٕ جٲہِل چھُکھ ونان، ولہٕ بہٕ ونے تِمن کۄس کمزوری روٗز اعتقادس اندر۔ اگر ژےٚ چھے سۄ کمزوری، ژٕ کٔرزِ دوٗر، اللہ تعالیٰ دی تار، اللہ تعالیٰ دی کامیٲبی تہٕ کامرٲنی۔ رب فرماوان، وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ لَيَقُولُنَّ اللَّهُ۔ بیٚیہِ ییٚلہِ تِمن اوس سوال یِوان کرنہٕ یا بیٚیہِ ییٚلہِ تِمن سوال تُہۍ کٔرِو، اگر تُہۍ یِمن عربہٕ کٮ۪ن لُکن سوال کٔرِو، مَنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ، کُس چھُ آسمان و زمین بناون وول؟ رب فرماوان، لَيَقُولُنَّ اللَّهُ۔ لامِ تاکید تہٕ نوٗنِ تاکید کوٚر ربن بیان۔ ضروٗر دِن یِم جواب، آسمان و زمینن ہُنٛد پٲدٕ کرن وول چھُ پروردگار۔ یہِ اعتقاد اوس ابو جہلس، یہِ اعتقاد اوس عتبہس، یہِ اعتقاد اوس شیبہس، یہِ اعتقاد اوس منکرینن، یہِ اعتقاد اوس کفارن، یہِ اعتقاد اوس مشرکینن، یہِ اعتقاد اوس دشمنانِ اسلامن۔ تِمن ییٚلہِ پرژھنہٕ اوس یِوان، مَنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ لَيَقُولُنَّ اللَّهُ، تِم ٲسۍ جواب دِوان، ضروٗر چھُ ییٚمہِ آسمان و زمینُک پٲدٕ کرن وول پروردگار۔ مگر وۄنۍ چھِ یِمن کتھ یِوان وننہٕ، قل، فرمٲیہُکھ اے نبی صلی اللہ علیہ وسلم، افرأیتم، اکیا فپس، رأیتم، تۄہہِ چھُو نا وُچھُن تگان، بمعنی تۄہہِ چھُو نا زانُن تگان۔ ییٚتھنس ارأیتم چھُ علماء تفاسیر کران بیان، یہِ چھُ بمعنی انکم اعلمتم، کیا تُہۍ چھِو نا زانان؟ کیا تۄہہِ چھےٚ نا یہِ کتھ فکرِ تٔرمٕژ؟ افرأیتم ما تدعون من دون اللہ، کیا تۄہہِ چھےٚ نا یہِ کتھ سمجھ آمٕژ؟ یِمن تُہۍ اللہ بزرگ برترس بغٲر چھِو منگن وٲلۍ بنان۔ اعلان چھُ کران، پٲدٕ کرن وول چھُ رب، کائنات بچھاون وول، زمین بچھاون وول چھُ رب، آسمانس یہِ زینت دِنہٕ وول چھُ رب، ستھ آسمان پٲدٕ کرن وول چھُ رب، ستھ زمین بناون وول چھُ رب۔ ییٚلہِ تُہۍ یہِ اعتقاد چھِو اعلان کران، قل افرأیتم ما تدعون من دون اللہ، کیا تۄہہِ چھُنا امہِ پتہٕ زانُن تگان؟ یِمن تُہۍ اللہ بزرگ برتر ترٲیِتھ چھِو منگان، تِمن چھا طاقت؟ ان ارادنی اللہ بضر هل هن کاشفات ضرہ۔ کیا یِمن چھا طاقت؟ ہرگاہ مےٚ سۭتۍ یژھِ اللہ تعالیٰ کانٛہہ تکلیف، کانٛہہ ضرر، کانٛہہ مصیبت، کانٛہہ کمزوری، کیا تۄہہِ چھُنا یہِ کتھ فکرِ تران؟ قل افرأیتم ما تدعون من دون اللہ ان ارادنی اللہ بضر هل هن کاشفات ضرہ۔ ہرگاہ اللہ تعالیٰ مےٚ سۭتۍ یژھِ کُنہِ قٕسمُک تکلیف، کیا یِمن چھا طاقت؟ یِم 360 چھا یا 3 کرور چھا یا 3 ارب چھا، یِم تۄہہِ کم تہِ چھِو کھڑا کٔرمٕتۍ؟ ان ارادنی اللہ بضر هل هن کاشفات ضرہ۔ کیا رب اگر مےٚ سۭتۍ تکلیف یژھِ، یِم ہیٚکہِ نا مےٚ سُہ تکلیف ژٔلرٲیِتھ؟ یِم ہیٚکہِ نا مےٚ مصیبت ٹٲلِتھ؟ یِم ہیٚکہِ نا مےٚ یہِ تکلیف دوٗر کٔرِتھ؟ تکلیفٕے یوت نہٕ کینٛہہ۔ او ارادنی برحمۃ هل هن ممسکات رحمتہ۔ ہرگاہ رب مےٚ سۭتۍ یژھِ خٲر، مےٚ تھایہِ رحمت شٲمِل پروردگار، یتھ جماعتس کٔرِن پننِس رحمتس منٛز جاے۔ آمین۔ ہرگاہ مےٚ خٲر یژھِ دیُن رب، ہرگاہ مےٚ رحمت سۭتۍ یژھِ مالا مال کرُن رب، ہرگاہ مےٚ عزت دار یژھِ اللہ تعالیٰ یتھ دُنیاہس منٛز پٲدٕ کرُن، ہرگاہ مےٚ دولت مند یژھِ اللہ تعالیٰ یتھ دُنیاہس منٛز وٕچھُن، ہرگاہ مےٚ عظیم انسان یژھِ یتھ دُنیاہس منٛز وٕچھُن، رحمتس چھِ یِم سٲری معنی۔ ہرگاہ مےٚ اولاد دی رب، ہرگاہ مےٚ شہرت دی رب، ہرگاہ مےٚ عزت دی رب، ہرگاہ مےٚ مال و دولت دی رب، ہرگاہ مےٚ عہدٕ دٲری دی رب، ہرگاہ مےٚ وقار تہٕ مقام دی رب، کیا یِمن چھا طاقت؟ هل هن ممسکات رحمتہ؟ کیا یِمن چھا طاقت؟ یِم ہیٚکن اللہ تعالیٰ سٕنٛز رحمت رُکٲیِتھ؟ یِم ہیٚکن ٹھرِتھ؟ جواب دِکھ حض۔ سوال کوٚروکھ، جواب دِیوکھ حض۔ قل حسبی اللہ۔ دٔپِہُکھ نہ، میانہِ خٲطرٕ چھُ کٲفی، مےٚ تکلیف آسہِ، مےٚ خوشی آسہِ، میانہِ خٲطرٕ چھُ کٲفی ذاتِ پاکہِ حضرت اللہ۔ قل حسبی اللہ، مےٚ تکلیف ژٔلراون وول، مےٚ خوشی دِنہٕ وول، مےٚ غم دوٗر کرن وول، مےٚ عزت دِنہٕ وول، مےٚ مسرت دِنہٕ وول، مےٚ شادمٲنی دِنہٕ وول۔ قل حسبی اللہ۔ ؤنِوکھ، میانہِ خٲطرٕ چھُ کٲفی ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مےٚ یوت چھُنہٕ یہِ اعتقاد، یعنی رسول صلی اللہ علیہ وسلم، یہِ کمن چھُ یہِ اعتقاد؟ علیہ یتوکل المتوکلون۔ یِہوٚے اعتقاد چھُ پژھِ والٮ۪ن، یقیٖن والٮ۪ن، توکل کرن والٮ۪ن، ایمان والٮ۪ن، اسلام اپناون والٮ۪ن چھُ یِہوٚے اعتقاد۔ رحمت دِنہٕ وول، رحمت شٲمِل تھاون وول، غم ژٔلراون وول، طاعون نِش نجات دِنہٕ وول، کووِڈ-19 نِش نجات دِنہٕ وول، بٮ۪مارن شفا کرن وول، پتھر پیٚمتٮ۪ن تھوٚد تُلن وول، غریٖبس غریٖبی کاسن وول، لاچارس لاچٲری کاسن وول، بے اولادس اولاد دِنہٕ وول، قرض دارن قرضس ادا کرن وول ذاتِ پاکہِ حضرت اللہ۔ یہِ کوٗتاہ ضروٗری؟ ابو داؤد، کتاب الادب۔ ابو درداء رضی اللہ تعالیٰ عنہ کرن بیان، جلیل القدر صحابی۔ ابو درداء رضی اللہ عنہ کرن بیان، دپن، یہِ اعتقاد ٲسۍزیو صُبحن تہِ ستہِ لٹہِ دۄہراوان، شامن تہِ ستہِ لٹہِ دۄہراوان۔ ییٚلہِ فجر ٲسِو پران، تمہِ ساتہٕ تہِ ٲسۍزیو ستہِ لٹہِ اتھ اعادٕ کران۔ ییٚلہِ مغرب ٲسِو پران، ستہِ لٹہِ ٲسۍزیو یہِ اعتقاد دۄہراوان۔ یِم کلمات ٲسۍزیو بطورِ مسنون کلمات ادا کران۔ وظیفہٕ رٔٹِو ابو درداہس نِش۔ اکھ گوٚو مےٚ ہیوٗ طالبِ علم دی وظیفہٕ، عام پیٖر یا فقیٖر، مےٚ چھُ دیُتمُت درویشن وظیفہٕ۔ وظیفہٕ دِنہٕ وول چھُ ابو درداء رضی اللہ تعالیٰ۔ فرماوان، اگر غمو نِش چھی نجات ضروٗرت، اگر وِرگٔمژِ نایہِ چھی تار ضروٗرت، اگر ہمو نِش چھی نجات ضروٗرت، اگر سکوٗن تہٕ قرار چھُکھ یژھان، اگر یژھان چھُکھ مےٚ گوٚژھ اللہ تعالیٰ امن و شانتی کرُن عطا، مےٚ گوٚژھ مصیبتو نِش اللہ تعالیٰ دوٗر تھاوُن، وَلہٕ بہٕ دِمے وظیفہٕ۔ ابو درداء ونان، بہٕ دِمے وظیفہٕ۔ ستہِ لٹہِ پٔرۍ زِ صُبحن فجر پٔرِتھ، ستہِ لٹہِ پٔرۍ زِ شامن مغرب پٔرِتھ۔ کیٛاہ پرکھ؟ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ ییٚتہِ اللہ اکبر پرکھ، استغفر اللہ ترٛیٚیہِ لٹہِ پرکھ، اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال والاکرام۔ ییٚتہِ آیت الکرسی پرکھ، ییٚتہِ سبحان اللہ 33 لٹہِ، 100 لٹہِ پرکھ، ییٚتہِ الحمدللہ 33 لٹہِ، 100 لٹہِ پرکھ، ییٚتہِ اللہ اکبر 33 لٹہِ، 100 لٹہِ پرکھ، ییٚتہِ درود ابراہیم لا تعداد پرکھ، ییٚتہِ باقی مسنون کلمات پرکھ، مگر فجر پتہٕ پٔرۍ زِ ستہِ لٹہِ حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم۔ دٔپۍزٮ۪س، بہٕ چھُس صُبحن تہِ کران اعلان، شامن تہِ کران اعلان، حسبی اللہ، میانہِ خٲطرٕ چھُ کٲفی میون پروردگار، لا الہ الا ہو، چھُنہٕ کانٛہہ معبوٗدِ برحق سوائے حضرت رحمان، علیہ توکلت، مےٚ چھُ أمۍ سٕے معبوٗدِ برحقس پٮ۪ٹھ یقیٖن تہٕ پژھ، وہو رب العرش العظیم، یِہوٚے معبوٗدِ برحق چھُ عرش عظیمُک مالک، یِہوٚے چھُ عرش کریٖمُک مالک، أمۍ سٕے چھُ طاقت، أمۍ سٕے چھُ جاہ و جلال، أمۍ سٕے چھُ رٕژر تہٕ خیر۔ ییٚلہِ یہِ ستہِ لٹہِ پرکھ صُبحن تہٕ شامن، ابو درداء رضی اللہ تعالیٰ عنہ چھِ بشارت دِوان، ہمو تہٕ غمو نِش دِیی نجات پروردگار، مصیبتو نِش دِیی نجات پروردگار۔ یہِ کوٗتاہ اہم اعتقاد۔ گوٚبرۍ میٲنۍ تھاوان یاد، عزیز تھاوان یاد، ماجہِ کورِ تھاوان یاد، بزرگ تھاوان یاد، تاجر تہٕ زمیٖندار تھاوان یاد۔ فرمووُکھ، ییٚمۍ صُبحن گرِ تُلۍ پنٕنۍ قدم، یُس صُبحن گرِ درٛاو دُکانس پٮ۪ٹھ پنُن دۄہ کماونہٕ خٲطرٕ، پنٕنۍ معیشت کماونہٕ خٲطرٕ، یُس باغس کُن درٛاو، یُس مُلٲزِم درٛاو، یُس طالبِ علم درٛاو، أمِس آیہِ تعلیٖم دِنہٕ اتھ زُبانہِ دُرفِشانہِ حضرت محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ییٚلہِ گرِ نیرکھ مٲلِس ماجہِ اجازت، گرِ نیرکھ زِٹھٮ۪ن اجازت، ییٚلہِ گرِ نیرکھ زِٹھٮ۪ن اجازت، مٲلِس ماجہِ اجازت، اجازتس سۭتۍ سۭتۍ پٔرۍزِ، یُتھُے گرِ قدم کڑکھ نٮ۪بر، پٔرۍزِ بسم اللہ توکلت علی اللہ لا حول ولا قوة الا باللہ۔ یُس یتھ کامہِ نیرِ، جٲیز کامہِ، کامہِ نیرنہٕ وِزِ مٲلِس ماجہِ اجازت طلب کرنہٕ پتہٕ کم کلمات پرِ گرِ نیران نیران؟ یہِ ؤنۍزٮ۪س نہٕ کوٚر مےٚ رۄبس تہٕ فلٲنِس حوالہٕ، یہِ ؤنۍزٮ۪س نہٕ کوٚر مےٚ دستگیٖرس حوالہٕ، یہِ ؤنۍزٮ۪س نہٕ کوٚر مےٚ کانٲیِس حوالہٕ، ریٚشہِ مٲلِس حوالہٕ۔ تیٚلہِ کیٛاہ ونہس؟ یُتھُے گرِ نیرکھ، ژٕ کیٛاہ کرکھ؟ ژٕ پٔرزِ بسم اللہ توکلت علی اللہ لا حول ولا قوة الا باللہ۔ چانہِ کلمات پرنٕکۍ چھِ آسان تٲڑ۔ فرماوان چھُے واپس رب العالمین سُنٛد ملک، فرشتہٕ چھُے ونان، ونان چھُ، یقال حینئذ ہدیت وکفیت ووقیت۔ اے یِم کلمات پرن والہِ، بوز بشارت۔ بشارت چھُے دِوان ملک رب سٕنٛدِ طرفہٕ، ژٕ گوکھ ہدایت یافتن اندر شُمار۔ گرِ درٛاکھ، پنُن پان کوٚرُتھ پننِس معبوٗدِ برحقس حوالہٕ۔ شرارت گژھِ نہٕ کٲنٛسہِ کھسٕنۍ، أمۍ کیٛازِ ووٚن فلٲنِس حوالہٕ، فستٲنِس حوالہٕ، یہِ چھُ اعتقادُک مسلہٕ، دیٖنُک مسلہٕ۔ مسلمان گژھِ نہٕ شرارت کرن وول آسُن کینٛہہ، مسلمان گژھِ غور و تدبر کرن وول آسُن۔ ییٚلہِ أمۍ پُشرو پنُن پان گرِ نیران نیران پننِس معبوٗدِ برحقس، فرشتہٕ چھُس ونان، ہدیت وکفیت ووقیت۔ بوز بشارت، ربن سوٗزُے فرشتہٕ، دوٚپنَے، ژٕ گوکھ ہدایت یافتن اندر شُمار، ژےٚ لوٚبُتھ ہدایت اور چانہِ خٲطرٕ چھُ کٲفی پروردگار۔ وۄنۍ یی نہٕ ژےٚ دۄہس مصیبت، ژےٚ بچایی پننہِ رحمت سۭتۍ مصیبت نِش پروردگار۔ ووقیت، ژٕ گوکھ پروٹیکٹِو، ژےٚ دِژٕتھ پننِس پانس پروٹیکشن، ژےٚ کوٚرُتھ پنُن پان حوالہٕ ذاتِ پاکہِ حضرت اللہ۔ یہِ گوٚو فرشتہٕ، شیطان ونان پننٮ۪ن چیلن، کیف لک لرجل قد ہدی وکفی ووقی۔ شیطان ونان پننٮ۪ن چیلن، ہیو، تُہۍ کِتھ پٲٹھۍ ہیٚکِو أمِس نۄقصان واتنٲیِتھ؟ أمِس دِتوٕ ہدایت رۄبن، یہِ گوٚو ہدایت یافتن منٛز شُمار۔ أمِس کوٚروٕ رۄبن وعدٕ، رٲچھ کرے دۄہس گرٕ واپس یِنس تام ذاتِ پاکہِ حضرتِ۔ رٲچھ کرن وول کُس چھُس؟ أمِس آو وعدٕ کرنہٕ، ہدایت یافتن اندر کوٚر مےٚ شُمار۔ رٲچھ کری دۄہس آفسس اندر تہِ، دُکانس اندر تہِ، وتہِ پکان پکان تہِ، مزوٗرۍ کران کران تہِ، ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، چانہِ خٲطرٕ چھُ کٲفی چون پروردگار، ژےٚ چھے نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز ضروٗرت، ییٚلہِ ژےٚ پنُن پان پُشرووُتھ پننِس ربس۔ یہِ کوٗتاہ ضروٗری؟ ذوالقعدہ چھُ چلان، ذوالحجہ چھُ یِنہٕ وول، قربٲنی چھِ کرٕنۍ مُسلمانس۔ اللہ تعالیٰ کٔرِن سٲنۍ قربٲنی قبوٗل۔ رب العالمین دِیِن قربٲنی کرنُک توفیق۔ یِمن نہٕ طاقت، تِمن کٔرِن غیبی خزانو منٛز پنُن مدد۔ آمین یا رب العالمین۔ یہِ عیٖد بنٲیِن عید الاضحیٰ مُسلمانن ہٕنٛدِ خٲطرٕ باعث مسرت، باعث خوشی۔ اللہ تعالیٰ دِیِن غمو تہٕ ہمو نِش نجات، امن و شانتی کٔرِن عطا۔ آمین یا رب العالمین۔ مگر سیرت چھِ بوزان، قربٲنی کرنہٕ برونٛٹھ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام سٕنٛز سیرتس اندر چھُ زیُن آو اننہٕ۔ ییٚلہِ یِہوٚے اللہ تعالیٰ سُنٛد توحیٖد بو، ابراہیم علی نبینا علیہ الصلوۃ دشمن بنیو، مول تہِ بنیو دشمن، قوم تہِ بنیو دشمن، نظام تہِ بنیو دشمن، بادشاہ تہِ بنیو دشمن، نمرود تہِ بنیو دشمن، اور نار آو زالنہٕ، زیُن آو جمع کرنہٕ، نارس منٛز آو تراونہٕ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ آسمانس اندر یِم ملک، یِم تہِ گٔے پریشان۔ اللہ تعالیٰ سٕنٛدِس موحدس چھُ عذاب یِوان کرنہٕ، أمۍ سٕنٛدِ خٲطرٕ آو نار زالنہٕ۔ یِم چھِ اجازت طلب کران، أسۍ گژھو أمِس اللہ تعالیٰ سٕنٛدِس بندس مدد کرنہٕ خٲطرٕ۔ مگر یُتھُے یہِ بندٕ نارس منٛز تراونہٕ آو، أمۍ پوٚر نہٕ تِم کلمات کینٛہہ یِم ژٕ تہٕ بہٕ چھِ پران۔ ییٚلہِ اسہِ کھُنٛد لگہِ، کوٚرمکھ فلٲنِس حوالہٕ، فستٲنِس حوالہٕ، یُتھُے یہِ نارس منٛز تراونہٕ آو، أمۍ پوٚر حسبنا اللہ، حسبنا اللہ ونعم الوکیل، حسبنا اللہ میانہِ خٲطرٕ چھُ کٲفی۔ رٮ۪تس، 2 رٮ۪تن، 3 رٮ۪تن، 20 دۄہن، 15 دۄہن چھُ آمُت زیُن جمع کرنہٕ۔ پتہٕ کوٗتاہ زیُن آسہِ جمع آمُت کرنہٕ؟ بنی اسرائیلی روایت چھِ، أکِس رٮ۪تس آو زیُن جمع کرنہٕ۔ یہِ کوٗتاہ زیُن آسہِ جمع گوٚمُت، أتھۍ زِنِس آو نار دِنہٕ اور امہِ پتہٕ آو أتھۍ نارس منٛز تراونہٕ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ یُتھُے یہِ نارس منٛز آو تراونہٕ، یہِ چھُ پنُن پائے مبارک نارس منٛز ٹھہراونہٕ برونٛہہ پران، حسبنا اللہ ونعم الوکیل، میانہِ خٲطرٕ چھُ کٲفی میون پروردگار، مےٚ چھُ کارساز ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، أمۍ پُشرو مےٚ پان اور مےٚ کوٚر حکم، قلنا یا نار کونی بردا وسلاما علی ابراہیم۔ اے نار، نہ گٔے زِ ٹھنڈ زیادٕ، نہ ہٲے زِ گرمی زیادٕ۔ فین تراونٕچ پیٚیہِ نہٕ ضروٗرت کینٛہہ، اے سی لاگنٕچ پیٚیہِ نہٕ ضروٗرت کینٛہہ، بیٚیہِ کُنہِ چیٖزٕچ پیٚیہِ نہٕ ضروٗرت کینٛہہ۔ ربن کوٚر حکم نارس، ییٚتٮ۪ن سا گرمی لگی میٲنِس خلیلس، ییٚتٮ۪ن سا سردی لگی میٲنِس خلیلس۔ اگر سردی لجی، اگر گرمی لجی میٲنِس خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس، یُس چانہِ کھۄتہٕ خطرناک نار، تٔتھۍ منٛز دِیی عذاب ذاتِ پاکہِ حضرت اللہ۔ میٲنِس خلیل الرحمانس گژھِ نہٕ گزند واتُن۔ یہِ کوٗتاہ اہم اعتقاد۔ ییٚلہِ دارالندوہس منٛز آیہِ نشست بُلاونہٕ، یہِ گوٚو پارلیمنٹ کمن؟ قریشن ہُنٛد۔ ییٚلہِ دارالندوہس اندر آو پارلیمنٹ بُلاونہٕ، پارلیمانی ممبران آیہِ جمع کرنہٕ۔ کمہِ خٲطرٕ؟ ہے، مکس اندر ہسا آو سہلاب۔ سہلاب کمیُک آو؟ ییٚتہِ ہسا چھِ دعوت توحید دِنہٕ یِوان، ییٚتہِ ہسا چھُ توحیدُک بول بالا کرنہٕ یِوان۔ کُس چھُ کران؟ آمینہ سُنٛد لال، عبداللہ سُنٛد لال، ییٚمِس ناو چھُ محمد صلی اللہ علیہ وسلم۔ گٔے سٲری جمع، سٲری خاندان وٲلۍ گٔے جمع۔ اور یہِ چھُ وٲحد نشست یتھ منٛز شیطانن چھِ شرکت کٔرمٕژ شیخ نجدی سٕنٛدِس صوٗرتس اندر۔ اگر امیُک خد و خال تۄہہِ زانُن آسہِ، اگر امیُک تفصیل تۄہہِ زانُن آسہِ، تیٚلہِ چھُ پرُن تۄہہِ سورہ انفال۔ سورہ انفالس اندر رب کران بیان، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ اے فتح مکہ لبن والہِ، اے وٕنکیٚنس ژۄپٲرۍ توحیدُک بول بال لبن والہِ، اے وٕنکیٚنس لچھن منٛز پنٕنۍ سٲتھی لبن والہِ، کر حض سُہ وق یاد یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ییٚمہِ توحیدُک کوٚرُتھ آغاز، ییٚلہِ دارالندوہس اندر بُلٲو نشست ابو جہلن، عتبہن، شیبہن تہٕ تمام کٲفرو، وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا۔ بوز حض، یِم کٲفر، یِم چٲنِس بارس منٛز گٔے کیٛاہ کران؟ مشور، مجلس بُلاوان۔ کمہِ خٲطرٕ گٔے مجلس بُلاوان؟ لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ۔ قٲد کرہون، شہید کرہون، ملک بدر کرہون۔ مختلف تجویز آیہِ۔ اکھ چھُ ونان قٲد کرہون، بیاکھ چھُ ونان شہید کرہون، بیاکھ چھُ ونان ملک بدر کرہون۔ رب چھُس ونان، وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ چٲنۍ دشمن تہِ ٲسۍ چال چلاوان، چون رب اوس پنٕنۍ تدبیر کران، اور رب سٕنٛزٕے تدبیر چھِ کامیاب تہٕ کامران۔ یِمن کٲفرن ہٕنٛز تدبیر یا مکر و فریب چھُنہٕ کامیاب گژھن وول، ییٚلہِ مدتس آسہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ وِتر نماز چھُ پران مسلمان، کۄس نماز؟ وِتر نماز۔ معموٗل گژھِ بناوُن ترٛےٚ، کُنہِ ساتہٕ ہٮ۪کو اکھ تہِ پٔرِتھ، کُنہِ ساتہٕ ہٮ۪کو پانٛژھ تہِ پٔرِتھ، کُنہِ ساتہٕ ہٮ۪کو ستھ تہِ پٔرِتھ، کُنہِ ساتہٕ ہٮ۪کو نو تہِ پٔرِتھ، کُنہِ ساتہٕ ہٮ۪کو 11 تہِ پٔرِتھ۔ گوٚبرۍ میٲنۍ تھاوان یاد، وِتر نماز معموٗل گژھِ بناوُن ترٛےٚ، اور زٕ تہٕ اکھ چھُ زیادٕ صحیح، یعنی دۄن سلام الگ، أکِس سلام، یِہوٚے چھُ اصل ثٲبت جناب نبی برحق صلی اللہ علیہ وسلم ہن نِش۔ اور قنوت ٲسۍ کران ٲخری رکعت منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ ہٮ۪کو ترٲیِتھ تہِ، اگر نہٕ کُنہِ ساتہٕ قنوت کوٚر، وِتر آیہِ برابر۔ اور اگر اتھٕ زٕ گٔنڈتھٕے تھاوو، کانٛہہ پرواے چھُنہٕ۔ اگر اتھٕ نٮ۪بر کُن کرو، دعا کرو، تہِ تہِ چھُ ثٲبت، اثر چھُ ثٲبت۔ مگر اتھ قنوتس اندر چھِ أسۍ اعتقاد دۄہراوان، إنه لا يذل من واليت ولا يعز من عاديت۔ اے میانہِ رب، یہِ چھے میانہِ رٲژ ہٕنٛز ٲخری نماز، یعنی دۄہس گوٚو اختتام، رات گٔے نمودار۔ وۄنۍ چھُسے بہٕ پران، بہٕ چھُسے نہٕ تہجد پران وٕنہِ کینٛہہ، بہٕ چھُسے پران وِتر نماز۔ وِتر نمازِ وِزِ تہِ چھُسے اعتقاد دۄہراوان، یتھ ژٕ دوس آسکھ، دُنیا بنہِ تٔمِس دُشمن، دُنیہٕچ دُشمنی تٔمِس بِگٲڑِتھ ہیٚکہِ نہٕ۔ یتھ ژٕ دُشمن بنکھ، یتھ ژٕ ناراض گژھکھ، سورُے دُنیا ٲسۍتنس دوس، دُنیہٕچ دوستی تٔمِس نفع واتنایہِ نہٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ خفیہ چالہٕ چلاوان، شہید کرہون محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ شیخ نجدی تہِ، یتھ پٮ۪ٹھ گوٚو اتفاق، تمام قبٲیلن ہُنٛد اکھ اکھ فرد یِیہِ، یِہوٚے کرِ گیراو حجرے مبارکہس، یِکوٹ کرو حملہٕ، شہید کرہون جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خوٗن بہا پیٚیہِ نہٕ کٲنٛسے دیُن، قتل کھسہِ نہٕ کٲنٛسے۔ رسول اکرم صلی اللہ علیہ وسلم یُتھُے شہید یِن کرنہٕ، قریش کمن کمن سۭتۍ لڑن، اتہِ آسن سٲری قبٲیل وٲلۍ اتھ منٛز شٲمِل گٔمٕتۍ، لہذا کرو أسۍ کلیکٹیولی یہِ کارنامہٕ دِمو انجام، شہید کرہون محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، دپن، ہجرت چہِ رٲژ کوٚر پننہِ زُوُک سودا حضرت علی رضی اللہ تعالیٰ۔ ربن کوٚر انفارم پنُن محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چال چھِ چلاونہٕ یِوان، چال چھِ چلاونہٕ یِوان۔ تُہۍ نیٖرِو، تۄہہِ کرِ حفاظت پروردگار، مگر امانت چھِ یِمنٕے مشرکن ہٕنٛدۍ، یِمنٕے عربہٕ کٮ۪ن لُکن ہٕنٛدۍ۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو حضرت علیس، ژےٚ چھُے از چہِ رٲژ سودا کرُن پننہِ زُوُک۔ اللہ اکبر۔ سودا کوٚر حضرت علی رضی اللہ تعالیٰ عنہ، سُہ شوٚنٛگ تتھ بستر مبارکہس پٮ۪ٹھ، ییٚتہِ آرام اوس تراوان بستر مبارکہس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کوٚر گیراو۔ اور اللہ تعالیٰ چھُ سورہ آل عمرانس اندر کران امِچ نشاندہی، إن الناس قد جمعوا لكم، إن الناس قد جمعوا لكم، بے شک گٔے چانہِ خٲطرٕ لُکھ جمع، سٲری قبیلہٕ وٲلۍ گٔے جمع۔ فاخشوهم، یِمن اوس غرض بامبرِ، کھوژِ جناب نبی برحق صلی اللہ علیہ وسلم۔ فاخشوهم، تاکہ تُہۍ کھوٗژِو، ییٚلہِ یِم سٲری قبیلہٕ وٲلۍ گژھن جمع۔ فزادهم إيمانا، مگر یِہنٛدِ چال بٲزی سۭتۍ ہُریو ایمان تہٕ توحید محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کِتھ پٲٹھۍ؟ یِم چھِ سٲری حجرس نٮ۪برٕ کنۍ گیراو کٔرِتھ، یِمن برونٛٹھ کِنۍ درٛاو محمد رسول اللہ۔ وجعلنا من بين أيديهم سدا ومن خلفهم فأغشيناهم فهم لا۔ برونٛٹھ تہِ ژھٕنِکھ کاژ تٮ۪مبر پروردگارن، پتہٕ تہِ ژھٕنِکھ کاژ تٮ۪مبر پروردگارن، برونٛٹھ تہِ تھووُکھ پردٕ پروردگارن، پتہٕ تہِ تھووُکھ پردٕ ربِ کائناتن۔ اور یِمن آو نہٕ بوزنَے۔ رسول اکرم صلی اللہ علیہ وسلم یُتھُے درٛاے یِمن برونٛٹھ کِنۍ، تِمو کیٛاہ پوٚر؟ وقالوا حسبنا الله ونعم الوكيل۔ رسول اللہ صلی اللہ علیہ وسلم درٛاے حجرے مبارکہٕ منٛز، بسم الله توكلت على الله لا حول ولا قوة إلا، مگر خصوصی طور امہِ ساتہٕ، حسبنا الله ونعم الوكيل۔ میانہِ خٲطرٕ چھُ کٲفی یتھ مرحلس اندر تہِ میون پروردگار، مےٚ چھُ کارساز، مےٚ چھُ وکیل، مےٚ چھُ بچاون وول ذاتِ پاکِ حضرت اللہ۔ شیخ نور الدین رحمت اللہ ژٔج اوے کرٛٮ۪کھ نیرِتھ۔ دوٚپُن، سُے اوسُے تہٕ سُے ہو آسی، سُے سُے کٔرزِ ہے زُو۔ کتھ ژےٚ رشتہٕ تگہِ جوڑن، کتھ ژےٚ ربس پٮ۪ٹھ تگہِ پس تہٕ یقین قٲیِم۔ حضرت شیخ نور الدین رحمت اللہ علیہ، سُے ہو اوسُے تہٕ سُے ہو آسی، سُے سُے ہی کٔرزِ ہے زُو۔ بیٚیہِ سُے ہو سٲری اندیش کاسی، وَہ زُو پایس پیتو۔ اورٕ یورٕ متلایہِ تہٕ ناد۔ اورٕ یورٕ مت گژھ تہٕ۔ سُے ہو سٲری اندیش کاسی، وحزو پایس پیتو۔ یِہوٚے چھُ یہِ کتابِ ہدایتُک گۄڈٕنیُک سبق۔ امے سۭتۍ چھے نمازن شوٗب، روزن شوٗب، زکوٰۃ شوٗب، قربٲنی شوٗب۔ اگر نہٕ اعتقاد اوسُے برابر قربان جانورس کھش کرنہٕ برونٛٹھ، دانہٕ مارتہٕ، اوٗنٹ مارتہٕ، کٹھ مارتہٕ، ژھاوُل مارتہٕ، 10 مارتہٕ، 20 مارتہٕ، 30 مارتہٕ، 100 مارتہٕ، 1000 مارتہٕ، کٕہٕنۍ کرِ نہٕ قبوٗل پروردگار۔ لن ینال اللہ لحومها ولا دماؤها ولكن ینالہ التقوی۔ ژےٚ چھے پتہ اللہ تعالیٰ کیٛاہ چھُ ژےٚ نِش یژھان؟ اللہ تعالیٰ ہس چھُنہٕ چون خوٗن ضروٗرت، اللہ تعالیٰ ہس چھُنہٕ چون ماز ضروٗرت۔ رۄب چھُ کھٮ۪ن چٮ۪ن نِش پاک تہٕ منزہ۔ اللہ تعالیٰ چھُنہٕ یژھان ژٕ گژھکھ جانورس کرُن کھش، تہٕ اللہ تعالیٰ چھُ شاید چانہِ تہٕ میانہِ کھیاوناونُک محتاج، نعوذ باللہ۔ یہِ چھُ قربٲنی ضروٗری، ییٚمِس طاقت چھُ، أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ لٲزِم۔ یہِ گژھِ نہٕ تیٚلہِ اللہ تعالیٰ سٕنٛدِس یتھ دربارس اندر کامیاب و کامران کینٛہہ، اگر أمۍ بخیلی کٔر۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، من وجد سعة، ییٚمِس اللہ تعالیٰ ہن طاقت دیُت، فلم یضح، پتہٕ کٔرٕن نہٕ قربٲنی کینٛہہ، فلا یقربن مصلانا، تٔمِس پزِ نہٕ تیٚلہِ سانہِ نماز پرنٕچ جاے قریب یُن۔ ییٚمِس طاقت قربٲنی کٔرٕن نہٕ، تیٚلہِ پزِ نہٕ تٔمِس عیٖدگاہس منٛز یُن کینٛہہ، تیٚلہِ پزِ نہٕ تٔمِس دُگانہ نماز ادا کرٕنۍ۔ مگر اعتقاد کٔرزِ گۄڈٕ درست، جانورس کھش کرنہٕ برونٛٹھ ییٚلہِ ژٕ پتہٕ یہِ پرکھ دعا یُس ہیٚچھناونہٕ چھُ آمُت، خوٗنہٕ قطرٕ آسہِ وُنہِ زٔمیٖنس پٮ۪ٹھ پٮ۪نَے، چٲنۍ قربٲنی آسہِ قبوٗل کٔرمٕژ ذاتِ پاکہِ حضرت اللہ۔ جانورس ییٚلہِ رگ چھِ ژھٮ۪نان، جانورس ییٚلہِ رگ چھِ ژھٮ۪نان، جانور ییٚلہِ ذبح چھُ کرنہٕ یِوان، پرٛارُن چھُ، امہِ پتہٕ چھُ دعا کرُن، اللهم تقبل مني كما تقبلت من خليلك إبراهيم عليه الصلاة والسلام وحبيبك محمد صلى الله عليه وسلم۔ پروردگارا، مےٚ کوٚر چون حُکم زٲنِتھ یہِ جانور ذبح۔ وۄنۍ چھِسی کران دعا، میٲنۍ قربٲنی کر تِتھے پٲٹھۍ قبوٗل، یِتھ پٲٹھۍ قربٲنی قبوٗل کٔرٕتھ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس، یِتھ پٲٹھۍ قربٲنی قبوٗل کٔرٕتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہُہ گوٚو خلیل تہٕ یہِ گوٚو حبیب۔ خلیل کُس گوٚو؟ ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ حبیب کُس گوٚو؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر قربٲنی کرِ قبوٗل پروردگار، کر کرِ قبوٗل؟ ییٚلہِ ژٕ گۄڈٕنیتھ پنُن اعتقاد کرکھ صحیح، ییٚلہِ ژٕ گۄڈٕنیتھ پنُن توحید کرکھ صحیح، یُس توحید یتھ کائناتس اندر باونہِ آو، ییٚمہِ ملتُک بابہٕ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ وَلہٕ بوز، وَلہٕ بوز، یہِ کمہِ اعتقادُک مٲلِک اوس، پیروکار اوس؟ رۄب فرماوان سورہ نحل کہِ حوالہٕ، ان ابراہیم کان امة قانتا۔ ابراہیم علیہ السلام اوس اُمت۔ کیٛاہ اوس؟ اُمت، گۄڈٕنیُک صفت۔ ابراہیم علیہ السلام اوس اُمت۔ اُمتس چھِ واریاہ معنی۔ اکھ معنی کوٚر علماء تفاسیرو بیان، اُمت گوٚو یہِ چھُ امام، اُمت گوٚو یہِ چھُ پیشوا، اُمت گوٚو یہِ چھِ جماعت، کُنی زٔنۍ۔ ییٖژاہ بٔڑ اکھ جماعت چھِ توحیدٕچ خدمت کران، تمہِ کھۄتہٕ زیادٕ کٔر توحیدٕچ خدمت کُنی زٔنۍ حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلامن۔ اُمت دٔپِتھ گوٚو، ییٖژاہ اکھ اُمت چھِ کران اسلامٕچ خدمت، تمہِ کھۄتہٕ زیادٕ کٔر کُنی زٔنۍ اسلامٕچ خدمت خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ پنُن وطن کوٚرُن قربان، پنُن گرٕ بار کوٚرُن قربان، پنُن شہر ترٛووُن، پنُن عیش و آرام ترٛووُن، پنُن مال و دولت کوٚرُن قربان، پنٕنۍ جوٲنی کٔرٕن فدا، پنُن لۄکچار کوٚرُن فدا، اور ووت گرٕ گرٕ، قریہ قریہ، بستی بستی یہِ وننہٕ خٲطرٕ، وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ لوٗکو، بہٕ چھُسو نہٕ آفتاب پرست، بہٕ چھُسو نہٕ ستارٕ پرست، بہٕ چھُسو نہٕ مہتاب پرست، بہٕ چھُسو نہٕ آزرٕ سٕنٛدۍ پٲٹھۍ صنم پرست کینٛہہ۔ میون روے اگر کٲنٛسہِ کُن چھُ متوجہ، سُہ گوٚو للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ میون روے چھُ متوجہ تٔمِس معبودِ برحقس کُن، یُس آسمانن ہُنٛد پٲدٕ کرن وول، یُس زٔمیٖنن ہُنٛد پٲدٕ کرن وول، اور بہٕ چھُسو نہٕ أمِس ربس سۭتۍ شرکود کرن وول۔ ربن ووٚن ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ ہُرراوُس بیٚیہِ ہان۔ یہِ گوٚو خلیل الرحمان سُنٛد اعتقاد۔ مگر ییٚلہِ چٲنِس اُمتس آسہِ قربٲنی کرٕنۍ، تِم گژھن نہٕ یُتُے یوت پرٕنۍ، وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین، تِم گژھن سۭتۍ رلاوٕنۍ، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک لہ وبذلک امرت وانا من المسلمین۔ امہِ پتہٕ گژھِ چھُرۍ چلاوٕنۍ۔ گۄڈٕ گژھِ رۄب سٕنٛدِ دربار کرُن وعدٕ۔ اگر وُنیُک تام اوسُس اورٕ یورٕ پنُن روے جُکاوان، اورٕ یورٕ پنُن ڈیکہٕ جُکاوان، اورٕ یورٕ اوسُس پنٕنۍ اتھٕ تھوٚد تُلان، ہُمِس تہِ اوسُس منٛگان، ییٚمِس تہِ اوسُس منٛگان، ہُمۍ سٕنٛز تہِ ٲسٕم پژھ، ییٚمۍ سٕنٛز تہِ ٲسٕم پژھ، منٛزٕ اوسُس ہُمِس لایان ناد، منٛزٕ اوسُس ییٚمِس لایان ناد، منٛزٕ اوسُس ونان، بحقِ فلاں، بحقِ فلاں، بحقِ فلاں۔ مگر قربان جانورس کھش کرنہٕ برونٛٹھ چھِس یہِ گۄڈٕنیتھ ونان، تمامن نِش ژٔٹٕم برٛانٛتھ، صرف گٔیم پستہٕ یقین بیدار در دربارِ حضرت اللہ۔ وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔ بوز حض میون اعتقاد، ان صلاتی، بے شک میٲنۍ نماز، نفل چھا، واجب چھا، سنت چھا، فرض عین چھا، فرض کفایہ چھا، ان صلاتی، بے شک میٲنۍ نماز، ونسکی، بے شک میٲنۍ قربٲنی، ومحیای، بے شک میٲنۍ زندگی، ومماتی، بے شک میون مرُن، للہ رب، نہ چھُ میانہِ زندگی منٛز تٔمِس بغٲر کانٛہہ شریٖک، نہ چھُ میانہِ مرنہٕ پتہٕ تٔمِس بغٲر کانٛہہ شریٖک، نہ چھُ میٲنِس رکوعس اندر، نہ چھُ میٲنِس قیامس منٛز، نہ چھُ میٲنِس سجدس منٛز، نہ چھُ میانہِ قربٲنی منٛز، نہ چھُ میٲنِس نفلس منٛز، نہ چھُ میٲنِس دعاہس منٛز، نہ چھُ میٲنِس نذر و نیازس منٛز بیٚیہِ کانٛہہ شریٖک۔ معراجُک تحفہٕ چھُ یِہوٚے، ییٚلہِ یورٕ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کیٛاہ ووٚن؟ التحیات للہ والصلوات والطیبات۔ اللہ اکبر۔ رۄبا بہٕ آس مہمان بٔنِتھ۔ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ الذی بارکنا حولہ لنریہ من آیاتنا انہ ھو السمیع البصیر۔ پاک چھِ سۄ ہستی، سۄ ذاتِ مبارک، ییٚمۍ سیر کرنو مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام، مسجد اقصیٰ پٮ۪ٹھ ستن آسمانن تام، ستمہِ آسمان برونٛہہ پوٚک سدرۃ المنتہس تام۔ اور اللہ تعالیٰ سُنٛد نوٗر وُچھ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یُتھُے رب العالمینس سۭتۍ گٔے ہم کلام، کیٛاہ ووٚنُکھ؟ التحیات للہ والصلوات والطیبات۔ میٲنۍ مٲلی عبادت، بدنی عبادت، قولی عبادت، جٲنی عبادت، اتھ منٛز چھُسی نہٕ بہٕ کٕہٕنۍ تہِ شریٖک۔ یہِ چھے سٲرٕے برائے رضائے حضرت اللہ جل جلالہ جل شانہ۔ السلام علیک ایھا النبی ورحمۃ اللہ۔ اورٕ آیہِ سلام، ییٚلہِ ژٕ یہِ اعتقاد ہٮ۪تھ آکھ، تیٚلہِ بوز رۄب کیٛاہ چھُ وَنان، السلام علیک ایھا النبی ورحمۃ اللہ۔ اللہ اکبر، عظمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بوز حض، رۄب چھُے وَنان، ژٕ آکھ توحیٖدٕچ ڈٲلۍ ہٮ۪تھ۔ بوز یورٕ ڈٲلۍ کیٛاہ چھے، السلام علیک ایھا النبی ورحمۃ اللہ۔ سلام ٲسنی رۄب سٕنٛدِ طرفہٕ، اے نبی رحمت صلی اللہ علیہ، رحمت ٲسنی رۄب سٕنٛدِ طرفہٕ، تھزر ٲسنی رۄب سٕنٛدِ طرفہٕ، بجر ٲسنی رۄب سٕنٛدِ طرفہٕ۔ مگر لگہٕ ہس اتھ کردارِ مبارکس، السلام علینا وعلی عباد اللہ الصالحین۔ مےٚ پٮ۪ٹھ سلام صحیح، مگر یِم میانہِ اُمت منٛز صالح تہٕ پرہیزگار، یِم اتھ اعتقادس رٲچھ کرن، پروردگارا، تِم تہِ تھٲوزِکھ سلامتی عطا۔ پروردگارا، تِمن تہِ کٔرزِ پنٕنۍ رحمت عطا، تِمن تہِ کٔرزِ پنٕنۍ سلامتی۔ ویجبیارکیو مسلمانو، واریاہ وقت گوٚو تۄہہِ سۭتۍ ملاقات کرنسٕے، واریاہ وقت پتہٕ یُس ملاقات گوٚو، یہِ تہِ گوٚو توحید کِس یتھ موضوعس پٮ۪ٹھ۔ رۄب تھٲیِن توحیدُک رشتہٕ قٲیِم تہٕ دٲیِم۔ یہِ توحید ہٲیِن یتھ سٲرسٕے ٹاونس، یتھ ٹاونس یہِ شرف، یتھ بازرس یہِ شرف، یتھ قصبس یہِ شرف۔ گۄڈنِچ یونیورسٹی چھِ کٔشیٖرِ منٛز ٲسمٕژ ویجبیٲرۍ ٹاونس منٛز۔ گۄڈنِچ یونیورسٹی ٲس قصبے ویجبیٲرِس اندر کٔشیٖرِ منٛز۔ اس لیے چھِ ویجبیٲرِس اندر توحیدُک پرچار کرُن سہل تہٕ آسان۔ اُمید چھِ کہِ ییٚتہِ کیو لُکو دِژ سیٖنس منٛز توحیدس جاے، یِم دِن گرن منٛز تہِ پننِس توحیدس جاے انشاءاللہ۔ یِمو دِژ اسہِ سۄ وسعت قلبی، ییٚمِکۍ أسۍ ثنا خوان روزو برابر زندگی تام۔ یہِ عالی شان سٹیج، یِم باقی سٹیج ییٚتہِ بنے، یِم بنٲے نہٕ پرہیز صٲبن یا مشتاق احمدن، یِم بنٲے قصبے ویجبیارِ کیو مسلمانو۔ اسہِ چھِ اُمید کہِ ییٚتہِ اورٕ تہِ ییٚلہِ أسۍ تۄہہِ نِش دامن پھہلاوو، یِہوٚے توحیدٕچ دعوت عام کرنہٕ خٲطرٕ ویجبیارِ کیو مسلمانو، یُس ماضیَس منٛز کردار ہوو، مستقبل آسہِ امہِ کھۄتہٕ چمکدار انشاءاللہ۔ مستقبل آسہِ امہِ کھۄتہٕ ہونہار انشاءاللہ۔ مستقبل آسہِ امہِ کھۄتہٕ برائٹ انشاءاللہ۔ مستقبل آسہِ امہِ کھۄتہٕ شاندار تہٕ جاندار انشاءاللہ۔ مستقبلس اندر آسہِ قریب وقتس اندر ویجبیٲرۍ قصبٕچہِ ہمسایگی اندر آسہِ جمعیت اہل حدیث جموں کشمیر کہِ طرفہٕ اکھ سُہ ہسپتال قوم کہِ ناو وقف، یُس زن میٹرنٹی ہاسپٹل آسہِ انشاءاللہ، زچگی ہُنٛد ہسپتال آسہِ انشاءاللہ۔ تمہِ خٲطرٕ پھیرو أسۍ قصبے ویجبیارِ کٮ۪ن مسلمانن دامن پھہلاووکھ۔ اسہِ چھِ اُمید کہِ یِم دِن انشاءاللہ تِتھے پٲٹھۍ تعاوُن، یِتھ پٲٹھۍ یِمو تعاوُن یِمن ؤرین اندر حوصلہٕ افزا چھُ دیُتمُت۔ سٲنۍ گردن چھِ تھٔز، أسۍ چھِ قصبے ویجبیٲرِس سۭتۍ وابستہٕ الحمدللہ۔ سٲنۍ گردن چھِ تھٔز، أسۍ چھِ ویجبیٲرۍ تحصیلس سۭتۍ وابستہٕ الحمدللہ۔ ییٚتہِ چھِ حیا، ییٚتہِ چھِ کردار، ییٚتہِ چھِ توحید، ییٚتہِ چھِ سخاوت، ییٚتہِ چھِ وسعت، ییٚتہِ چھِ محبت، ییٚتہِ چھِ شفقت، ییٚتہِ چھِ برادری، ییٚتہِ چھِ اخوت، ییٚتہِ چھُ بھائی چارٕ، ییٚتہِ چھِ خیر خواہی، ییٚتہِ چھِ بہی خواہی۔ اور ییٚتہِ اسہِ چھُ فخر، تتہِ گژھِ تۄہہِ تہِ آسُن عزت کہِ اللہ تعالیٰ ہن چھِ توحیدٕکۍ پوش پھٔلرٲومٕتۍ ویجبیٲرِس اندر، توحیدٕکۍ گُل پھٔلرٲومٕتۍ ویجبیٲرِس اندر۔ ییٚتہِ أسۍ خاص ٹینگس اندر جامع ابراہیم بناوو، تتہِ بناوو کتٕر ٹینگس اندر تہِ توحیدُک پلیٹ فارم انشاءاللہ۔ ییٚتہِ امام شوکانی مسجد چھِ، تتہِ بناوو انشاءاللہ امام ابن تیمیہ انسٹیٹیوٹ تہِ انشاءاللہ، رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ مگر کر؟ ان ابراہیم کان امۃ قانتا۔ کُنُے زوٚن اوس امت حضرت ابراہیم علی نبینا علیہ الصلوۃ، بیٚیہِ کِژھ امت؟ قانتا۔ اتھ سٔنۍزیو لفظس۔ قانتا گوٚو فرما بردار۔ فرما بردارٕے یوت نہٕ کینٛہہ، کعبۃ اللہ تعمیٖر کرنہٕ پتہٕ تہِ، توحیدٕچ خدمت کرنہٕ پتہٕ تہِ، رب سٕنٛدِ دربار زارٕ پار۔ مےٚ دۄیوٕے مٲلۍ پتھرو کوٚر کعبۃ اللہ تعمیٖر، مگر امہِ پتہٕ تہِ رۄبس زارٕ پار کوٚر مےٚ چانہِ حُکمہٕ پنُن پان فرما بردار پیش۔ مگر کعبۃ اللہس تعمیٖر کرنہٕ پتہٕ تہِ چھِ یی منگان، ربنا تقبل منا انک انت السمیع۔ اکھ اوس فرما بردار، بیٚیہِ ٲسٕس عاجزی تہٕ انکسٲری۔ أتھۍ چھِ ونان قنوت۔ قنوت چھُ درٛامُت اَمے منٛز، قانتا، یعنی منگُن، عبادت، بیٚیہِ عاجزی تہٕ انکسٲری۔ أتھۍ چھِ ونان قنوت۔ ان ابراہیم کان امۃ قانتا۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ للہ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ رب سٕنٛدِ خٲطرٕ۔ حنیفا۔ حنیفا چھُ درٛامُت حنفن منٛز۔ حنفن کیٛاہ گوٚو؟ اکہِ طرفہٕ جُکُن، تمام باطل ادیانن انکار کرُن، تمام باطل خداین انکار کرُن، صرف اکھ رب مانُن، سُہ گوٚو ذاتِ پاکہِ حضرت۔ حنیف اوس، أکِس جُکن وول اوس، أکِس منگن وول اوس، أکِس عبادت کرن وول اوس خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ اوے ژٔج مولوی انورس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، ون پننِس پانس حنیف تہٕ حنفی، ژےٚ کٔمۍ ووٚنُے مہ ون؟ مگر کر؟ جمعہ کِس موقعس پٮ۪ٹھ تحفہٕ۔ دوٚپُن، حنیفی ملتس پٮ۪ٹھ واز لوٗکن پرتون، بہٕ چھُس حنفی۔ حنیفی ملتس پٮ۪ٹھ واز، لوٗکن پرت ون بہٕ چھُس حنفی، مگر تیٚلہِ سیرت ابو نعمان حٲصِل کر۔ یہِ اوراد فتحیاتَے فتوح الغیب، سبق از شاہ جیلان و شاہ ہمدان حٲصِل کر۔ امام شافعی دپان، مرگُزار کِنۍ ییٚلہِ گُزرِو، اگر اتھٕ تھوٚد تُلِو، دعا کٔرِو، کینٛہہ پرواے چھُنہٕ۔ ابو حنیفہ رحمت اللہ علیہ لگہٕ ہسا توحیدس، دپان، ییٚلہِ مرگُزارس پٮ۪ٹھ گٔژھِو زیارت کرنہٕ خٲطرٕ، دعا کٔرِو میتن ہٕنٛدِ خٲطرٕ، اتھٕ تُلزیو نہٕ تھوٚد کینٛہہ۔ ابو حنیفہ دوٚپُکھ، کیازِ؟ ابو حنیفہ دپان رحمت اللہ علیہ، ییٚتہِ نہٕ پکن وٲلِس گژھِ شک، یہِ چھُ قبرِ وٲلِس منٛگان۔ ییٚتہِ نہٕ پکن وٲلِس گژھِ شک، ییٚتہِ نہٕ وٕچھن وٲلِس گژھِ شک، یہِ چھُ قبرِ وٲلِس منٛگان۔ ییٚتہِ نہٕ تٔمۍ سٕنٛدِس توحیٖدس کھۄچر گژھِ، لہذا قبرِ پٮ۪ٹھ تُلزِ نہٕ پنٕنۍ اتھٕ تھوٚد، اتھٕ بۄن کُن تھٲوتھٕے پٔرۍزِ، السلام علیکم اہل الدیار من المؤمنین والمسلمین، انتم لنا سلفنا ونحن بالاثر وانا ان شاء اللہ بكم للاحقون۔ ابراہیم علیہ الصلوۃ والسلام اوس حنیف، ولم یک من المشرکین، تِم ٲسۍ نہٕ مشرکہ اعتقاد تھاوان کینٛہہ۔